جوانن یمو اوڑمس چھٹمت اوڑمس رات چھ مکھا تو چھم کے چھ منا ایت نہ نس ربر ربر بینڈ گوندمت جی ون میں سمس سلام کرا یہ انتھونی چھا یہ کرسچن چھا یہ چھت چھکس شکل شکل تل تہ دور عقل تل تہ دور عمل تل تہ دور ایمان کن تہ دور تو جنت دعوی کس پہ چھک کران جنت دعوی امام حسین سن شکل تھی تم سز قربانی زربانی کروڑا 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 کروڑ گن تمہیں زان تانی زندگی مزے دعوی کران اس جنتس کا